کِنہٕ ژٕ؟ ڈاکٹر چھُ یہِ اَسہِ، بہٕ چھُس تٔمِس چیلہٕ۔ آ، یہِ مٔشتٕے مےٚ گژھِ، ژٕ چھِ یہِ وَنان۔ یہِ أمِس گژھِ مٔشِتھ، چھُس بہٕ وَنان۔ اچھا۔ ژےٚ کیٛاہ ناو؟ ڈاکٹر مٔشتٕے گژھان، ڈاکٹر یاد پٮ۪وان۔ آے میانہِ خۄدایا، مےٚ کیٛاہ گوٚو یَتھ کَلَس؟ مےٚ آو کَلہٕ پھٹنَس۔ خبر یہِ سُل چمرٕ کوٚت گوٚو؟ أمِس تہِ چھُنہٕ کانٛہہ خیالا، مےٚ چھُ أمِس دود کَلَس۔ أمِس ما آسہِ دوا پھوٚلہ اَنُن؟ وٲے خۄدایا، خۄدایا، بہٕ مویَس۔ ہے پھَتجوٗ، ہے کیٛاہ دِلہ چھُ، ہے ژٕ کیٛاہ کرٛٮ۪کھ کرٛٮ۪کھا لٲجمٕژ ییٚتہِ، ہا؟ کرٛٮ۪کھ کرٛٮ۪کھ کَر مےٚ تہٕ اَتھ کیٛاہ کَرٕ مےٚ؟ ہے مےٚ چھَنہٕ سَمجھَس تَران کینٛہہ، دۄہَے دۄہَے چھِ آسان کرٛٮ۪کھ، یِم ہمسایہِ چھِ آسان یَپٲرۍ کَتھ کَران، کَرٮ۪کھ ژھۄپہٕ۔ کرٛٮ۪کھ کرٛٮ۪کھ اَتہِ چھِ لٲجمٕژ ژےٚ، دۄہَے چھُکھ لاگان ییٚتہِ ٹٮ۪نشَن تُلان اِنسانَس۔ کَلَس دود تہٕ کرٛٮ۪کھ کرٛٮ۪کھ۔ وٕنہِ چھِ اِنسان آسان نٮ۪بَر نیران، ژےٚ چھِ آسان لٲجمٕژ پٔتۍ کِنۍ ٹۄنٛگ ٹۄنٛگا۔ دُنیاہٕچ زَنہِ چھِنہ کٲم کَران یَپٲرۍ وارِ منٛز گٔژھۍ۔ پَتہٕ چھِ کرٛٮ۪کھ کرٛٮ۪کھا لاگان یَتَتھ۔ پانَس کٔرِو نا اَتھ لَگہِ پَتہ۔ مےٚ چھُنہٕ سَمٕجھ تَران کینٛہہ۔ ہے، یوٗت دوا اوٚن مےٚ وٕنیُک تامَتھ، ژےٚ کیٛازِ چھِنہٕ فرق گژھان؟ ژٕ اوسُکھ اَنان تورٕ گوٗ دوا تہٕ مےٚ کیٛاہ فرق گژھِ ہے؟ چاروٲے دوا اوسُم دِوان۔ گۄڈٕ چھُنہٕ مےٚ سَمجھی تَران سُہ ڈاکٹر چھُ کہِ سُہ کَمیُک ڈاکٹر چھُ، اِنسان ڈاکٹر کِنہٕ کینٛہہ بَلاے چھُ بیٚیہِ۔ ٹھٔہر، بہٕ کَرٕ تٔمِس فون، کَرٕ بہٕ ژھۄپہٕ 1 مِنَٹ۔ السلام علیکم ڈاکٹر صٲب۔ آ، ٹھیٖک پٲٹھۍ چھِو حظ؟ اَصٕل پٲٹھۍ چھِو حظ؟ آ، اے، یہِ حظ چھِ مےٚ خانٛداری بٮ۪مار۔ مےٚ چھُنہٕ سَمجھ تَران کہِ تۄہہِ حظ چھِو دۄہَے دۄہَے أمِس دوا دِوان، یہِ کیٛازِ چھُنہٕ أمِس فرق گژھان؟ اے، اَہَن حظ، آ، سۄلٕے چھُس۔ آ، جِناب، تُہۍ کَتہِ حظ چھِو؟ تُہۍ چھِو حظ کِلنِکسٕے پٮ۪ٹھ؟ اچھا، ژیٖرۍ یِیِو حظ گَرٕ، یِیِو حظ تُہۍ؟ اے، بہٕ حظ اَنہٕ اوٗرۍ یہِ۔ اے، مےٚ نہ حظ چھُنہٕ سَمجھی تَران، ژٕ کیٛاہ دوا چھُکھ أمِس دِوان؟ زانٛہہ حظ چھُنہٕ أمِس فرق گژھان۔ ژٕ حظ شاید أمِس دِوان چاروٲے دوا۔ نَتہٕ کیٛاہ دوا چھِ دِوان؟ اَدٕ حظ، اَدٕ حظ، ژیٖرۍ حظ اَنہٕ بہٕ اوٗرۍ یہِ۔ کوٚرمَسَے فون، ووٚنمَسَے۔ کیٛاہ چھِ وَنان؟ اے، یہِ کیٛاہ وَنہِ؟ دَپان چھِ، بہٕ چھُسَے نہٕ گَرِ وٕنکیٚنَس کینٛہہ، بہٕ چھُس اوٗرۍ تہٕ ژیٖرۍ ییٖزِ وۄنۍ۔ بہٕ مَرٕ ژیٖرۍ تام۔ ہے، مَرٕ ہا گٔے، بٔڑ پریشٲنی گژھِ مےٚ، یِم ہمساین چھُس نہٕ بہٕ ٹھہران اَپٲرۍ نیرنَسٕے، یِم ہمسایہِ چھِ کَتھ آسان کَران، دۄہَے دۄہَے چھِ ژےٚ کرٛٮ۪کھ کرٛٮ۪کھ آسان لٲجمٕژ ییٚتہِ۔ ییٚلہِ دود اوس، اَتھ کیٛاہ کَرٕ؟ ہے، دود آسہِ ژےٚ کَتھ تانَس چھُے آسان دود؟ مےٚ چھُ سَمجھی تَران، بہٕ تھوٚکُس ژےٚ کھۄرٕ پٮ۪ٹھ ووٚن مےٚ کَلَس تامَتھ برابر ژےٚ ووٚنُکھ تِمَن دوا۔ ہے، سُہ چھُ دِوان سُہ ڈاکٹر، سُہ چھُ دِوان دوا پھوٚل تِمَن۔ تٔمۍ ڈاکٹرن اگر مےٚ زٔمیٖن آسہِ نا ہیوٚتمُت تِمَن پونٛسَن، مےٚ آسہِ ہے وٕنکیٚنَس کیٛاہ بوٚڑ بارٕ کَمپٕلیکٕس بَنومُت۔ ہے، ژےٚ ووٚن ژٕ بہٕ ؤنِتھ، ہے، کُس بَلاے گٔے؟ تَمہِ دۄہ اوس چون مول وَنان، یہِ چھِ کیٛاہ تامَتھ ہوٗر چھِ یہِ۔ مےٚ کَتہِ چھِ پَے یہِ چھِ یہِ؟ تہِ چھُس نہٕ۔ زوَل کیٛاہ تامَتھ ٲسمٕژ۔ کَلہٕ ٲسۍ ہے چھَلان، پٮ۪کھ نہٕ بٮ۪مار، زانٛہہ چھُکھ نہٕ سرٛان کَران۔ ؤرِیَس منٛز چھُکھ مَسا مَسا کَران، اَکہِ دۄہ سرٛان، سُہ تہِ چھُ کَران عیٖذ دۄہ۔ ژۄکرَس ہے لوگتَس بہٕ۔ بیٚیہِ وۄنۍ مہربٲنی کٔرِتھ کَرِ وۄنۍ ژھۄپہٕ۔ بیٚیہِ وۄنۍ ییٚتی، بہٕ نیرٕ یوکُن نٮ۪بر کُن، مےٚ چھَنہٕ پونٛسہٕ تہِ کانٛہہ، بہٕ وٕچھے بہٕ ما بَنَن کُنہِ جایہِ رۄپیہِ ساس کھنٛڈ، پَتہٕ نِمَس بہٕ ڈاکٹرَس نِش یَپٲری۔ بیٚیہِ ییٚتی کَرِ وۄنۍ ژھۄپہٕ مہربٲنی کٔرِتھ، ما لاگ زیادٕ کَتھ۔ ہے، کَر تَتہِ ژھۄپہٕ، ہے، زیادٕ لوگمُت ژےٚ، بیٚیہِ ژھۄپہٕ کٔرِتھ۔ ڈاکٹر صٲب، وَن سا۔ ژٕ کیٛاہ حظ کران سرٕے؟ اے، سُہ نوٚو دوا آمُت، بہٕ چھُس سُے ژھانٛڈان، سُہ ما لَگہِ اَتہِ۔ تَتھ کیٛاہ چھُ ناو؟ تَتھ چھُ ناو سُے پوزار والوس تہٕ پَتہٕ والوس بیٚیہِ پوزار۔ اَدٕ سا، ٹھیٖک۔ آ۔ ٹٮ۪نشَن کٔر أمۍ دَوہَن یار، مٔریٖض چھِ تِمَے یِوان مےٚ نِش، مےٚ چھُنہٕ سَمجھی یِوان بہٕ کُس دَوا دِمہٕ یِمَن۔ آ، اَدٕ گار حظ، گار حظ۔ گارا چھُس، گارا چھُس۔ بیٛاکھ کَتھا وَنے بہٕ ژےٚ، تٔمۍ کیٛاہ چھُ ناو، تَس چھُ مےٚ ٲدۍ فون کَران۔ سُہ حظ۔ آ، تٔمۍ کَریٛاو فون، سُہ کیٛاہ زانان وۄنۍ زَنان؟ پَکان حظ آسہِ، پَکان آسہِ۔ آ، کیٛازِکہِ مےٚ آیو تَس دَوا ٲدۍ، بہٕ اوسُس ییٚتہِ، مےٚ کَرِ فون، بہٕ اوسُس یہِ توٗرۍ، مےٚ ووٚن، بہٕ تُلہٕ دَوا سۭتۍ تٔمِس، کیٛازِ مےٚ چھُ زَنان زیادٕ بٮ۪مار۔ آز پَکان حظ ٲسۍ، پَکان حظ ٲسۍ۔ یہِ حظ شام تہِ ووت، ہا؟ پَکان ٲسۍ۔ آرام سان، اے، سیوٚدُے، اے، سیوٚدُے۔ آرام سان، اے، ڈاکٹر صٲب، تَلہٕ حظ دِمے ژےٚ نظر، اے، ڈاکٹر صٲب۔ آرام سان۔ نظر۔ چلو، چلو، تھپھ، چلو، تھپھ۔ اے، مےٚ حظ تھپھ۔ تَلہٕ حظ دِمے ژےٚ نظر، ڈاکٹر صٲب۔ اے۔ ترٛاو یہِ نوران ہیوٗ نی۔ اے، یہِ کیٛاہ چھُ یار، اے، یہِ کیٛاہ چھُ؟ اے، ڈاکٹر صٲب، ڈاکٹر صٲب، اکھ کتھ ؤنۍ مےٚ، نبض چھِ یِوان یپٲرۍ اَسہِ وٕچھنہِ، حظ، ییٚمہِ جایہِ۔ ڈاکٹر، نہ، مےٚ گٔے یَتھ کَن 2-3 ؤری ژےٚ نِش اَنان دوا، مگر مےٚ چھُ شک گژھان حظ ژےٚ پٮ۪ٹھ۔ اے، بہٕ حظ ڈاکٹرے، مےٚ حظ چھُ پانَس پسیٖنہ۔ ڈاکٹر صٲب، 1 مِنٹ، ییٚمِس چھِ نبض سَخ تیز۔ ہے، ترٛاو حظ یَتھ۔ اَکھ مِنٹ حظ، نَبض چھُ وٕچھُن حظ۔ مےٚ وَن حظ ژٕ اَکھ کَتھ، ڈاکٹر۔ وَن حظ۔ اگر مےٚ 3 ؤری گٔے نِوان أمِس کَلَس دَوا حظ، ژٕ چھُکھ دۄہَے دِوان أمِس زَنٛگہِ دٲدِس دَوا۔ مےٚ چھُ سَمٕجھ حظ یِوان کہِ ژےٚ کُس ٲس ڈِگری کٔرمٕژ؟ ہے، بہٕ وَنے کَتھ اَکھ۔ أمِس چھُ مِثال کَلَس دود، بہٕ دِمہٕ نا أمِس تٔتھۍ، یَتھ تانَس أمِس دود آسہِ، بہٕ دِمہٕ أمِس تٔتھۍ تانَس دود۔ دَوا دِ أمِس تٔتھۍ تانَس۔ ہے، بہٕ حظ چھُس مٲنِتھ۔ مگر ژٕ چھُکھ نہ حظ، اوترٕ ہوو مےٚ بیٚکِس ڈاکٹر صٲبَس دَوا۔ تٔمۍ دوٚپ، یہِ چھُ زَنٛگہٕ دادیُک دَوا۔ ہے، تَتھ چھا پَے؟ ژےٚ کُس ٲس ڈِگری چھِ کٔرمٕژ؟ ہے، تَتھ چھُ ناو خبر کیٛاہ۔ خبر کیٛاہ؟ آ۔ یہِ تہِ چھِ ڈِگری۔ ژےٚ چھا ووٚنمُت زانٛہہ یِژھ ڈِگری؟ نہ، مےٚ حظ چھِ یِتھ کٔنۍ، مطلب، زیادٕ چھُم نہٕ پوٚرمُت کینٛہہ، البتہ بٔہمہِ پاس چھُم کوٚرمُت، مگر یہِ خبر کیٛاہ ڈِگری بوٗز مےٚ زانٛہہ ناو۔ سۄ حظ چھِ سٲنِس کشمیٖرَس منٛز بٔڑ بار ڈِگری اَکھ، مانان یِوان ڈِگری یِوان۔ اچھا، بہٕ وَنہٕ حظ مےٚ أمِس کیٛاہ حظ چھُنہٕ فرق گژھان، وۄنۍ دِیِو مےٚ أمِس دَوا۔ أمِس دِمہٕ بہٕ دَوا۔ آ۔ یہِ گژھِ ییٚمہِ جایہِ۔ یہِ چھا کٲم کران گرِ؟ ہے، کَتہِ حظ چھِ؟ أمِس حظ چھِ دۄہَے آسان۔ یہِ گژھِ لَبَن کھسٕنۍ۔ یہِ گژھِ کھسٕنۍ لَبَن۔ ہے، ژےٚ کَتھ ہے، ڈاکٹر سۭتۍ ژےٚ دِمَے بہٕ یُتھ دَوا، ژٕ گژھکھ لَبَن کھسٕنۍ۔ ہے، مےٚ حظ چھِ ہمساے تہِ حظ چھِ مےٚ دۄہَے دۄہَے یِوان، تِم حظ چھِ مےٚ دَپان، تۄہہِ کیٛاہ کرٛٮ۪کھ کرٛٮ۪کھ آسان، سُہ حظ چھِ آسان یِہوٚے وَدان۔ وۄنۍ چھا ژےٚ أمِس علاج کَرُن؟ ہے، تیٚلہِ کیٛاہ حظ چھُم کَرُن؟ تُلہٕ گوٚبُر۔ میرا انجیکشن لاؤ۔ میرا انجیکشن۔ جلدی پہنس۔ میرا انجیکشن۔ ڈاکٹر صٲب، تیرا انجیکشن۔ ہے، ڈاکٹر صٲب، یہِ کیٛاہ حظ انجیکشن حظ چھِ؟ ژٕ کر صبر، بہٕ ییٚلہِ مۄکلاو کٔرِتھ، پتہٕ وَنَے اعتبار۔ اَہَن حظ، نوٚر، اَہَن حظ، نوٚر، اَہَن حظ، یہِ حظ چھُ، مگر مےٚ نہ حظ چھُنہٕ زانٛہہ وُچھمُت یہِ انجیکشن۔ ہے، یہِ چھُ بہٕ اوسُس اوٗرۍ گوٚمُت أدۍ۔ یِہوٚے دَوا اَنہِ۔ آ، یِہوٚے دَوا اَنہِ۔ اَہَن حظ، نوٚر، اَہَن حظ، نوٚر۔ چلو، کر حظ تیٚلہِ۔ ژٕ ہے لوٚگ ٹایِٹ واریاہ۔ ہے، موٚٹ پَٹ، موٚٹ پَٹ، موٚٹ پَٹ۔ موٚٹ پَٹ، موٚٹ پَٹ۔ موٚٹ پَٹ، موٚٹ، موٚٹ، موٚٹ۔ پھَٹ ٹھیٖک تہٕ وَٹ، پھَٹ ٹھیٖک تہٕ وَٹ۔ ہے، کیٛاہ کر؟ اَکھ مِنٹ۔ بس، تُل تھوٚد۔ بس، ہے، بہٕ نِش سایڈَس۔ یہِ لَگہِ بیٚکِس اَکھ، بیٚکِس اَکھ۔ مگر ڈاکٹر صٲب، یہِ کیٛاہ حظ انجیکشن اوس؟ نوٚوُے انجیکشن کیٛاہ تامَتھ؟ یہِ چھُ اوترَے درٛامُت۔ کَر نا ژھۄپہٕ۔ اچھا۔ اَتھ چھِ گوٚمُت یِمَے زٕ ژور دۄہ درٛامتِس۔ کیٛازِ یہِ ٲس نہٕ، أمِس گوٚو اَتھ کران واریاہ ٹایم علاج، گوٚو نہ حظ؟ یہِ ٲس نہٕ علاج کران کِہیٖنۍ، تَتھ چھُ پٮ۪وان یِہوٚے انجیکشن کَرُن۔ یہِ چھا ٹٮ۪نشَن کران مگر؟ آ، اَتھ چھُ ناو میرا۔ بیٚیہِ چھِ دَوا اَکھ زٕ ترٛےٚ أمِس، ژٕ وَن بہٕ، سُہ تھاوَس دَوا أمِس بہٕ۔ دَوا تھاووس حظ أسۍ۔ ہے، بہٕ حظ دَپان فرق گژھِ أمۍ گژھٕنۍ، ہے، کُنہِ وَنہِ ژھَلٕنۍ۔ فرق کیٛازِ گژھِ نہٕ؟ تہٕ دِس حظ وۄنۍ۔ تَلہٕ گوٚبُر، اَتہِ اوسُے ہُہ دَوا۔ مُشِتھ گٔیَم دَوا، سُہ گٔے یوٗرۍ۔ مُشِتھ گٔیَم دَوا۔ اَتہِ کیٛاہ اوس گوٚمُت مُشِتھ گٔیَم؟ یَتھ چھُ ناو مُشِتھ گوٚوُم دَوا۔ ییٚلہِ حظ یہِ مُشِتھ گٔیا دَوا، تیٚلہِ گژھِ نہ حظ یہِ مٔشتٕے۔ نہ، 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 اَتھ چھُ ناو مُشِتھ گٔیا۔ اس لیے ما، اَتھ یہِ لیکھِتھ۔ مُشِتھ گٔیَم دَوا۔ اَتھ چھُ ناو مُشِتھ گٔیا۔ بیٛاکھ چھُ۔ ٹھیٖک حظ چھُ۔ آ، وَلہٕ گژھو ٹُلِپ گارڈن۔ آ، سُہ گژھِ یوٗرۍ، وَلہٕ گژھو ٹُلِپ گارڈن۔ اَتہِ کھیوٚو چھُ، وَلہٕ گژھو ٹُلِپ گارڈن۔ اَسہِ چھُ ناو بابی جی، وَلہٕ گژھو ٹُلِپ گارڈن۔ ژٕ چھُکھ حظ أمِس وَنان کُنہِ جایہِ أمِس سۭتۍ ایٚکسکرشن، چکرا وکرا کِنہٕ دَوا چھُکھ دِوان؟ ہے، ژٕ کَتہِ گژھِ ٹھیٖک، ییٚلہِ یُتھُے غلط سونٛچ، یَتھ چھُ ناو أکیٛاہ۔ وَلہٕ گژھو ٹُلِپ گارڈن۔ ڈاکٹر صٲب، گژھ مگر یہِ حظ چھِ کشمیٖرَس منٛز جاے۔ ہے، ڈاکٹر صٲب، بہٕ ما کَرٕ کَتھ کیٛاہ چھِ کَرُن؟ یِم ٲلوٕ چھِنہ تُلان دٮ۪ل؟ آ۔ مطلب، یِتھ کٔنۍ تُلُن ٲلوٕ، یِتھ کٔنۍ پَتہٕ مَتھُن یَپٲرۍ کَلَس۔ یِتھ کٔنۍ مَتھُن کَلَس۔ وٕچھ حظ، وٕچھ حظ، اَکھ مِنٹ۔ ٲلوٕ دٮ۪لَس پٮ۪ٹھ۔ آ، ٲلوٕ دٮ۪لَس پٮ۪ٹھ۔ ڈاکٹر صٲب، أمِس أتھۍ چھَنہ حظ یہِ کیٛاہ؟ وَلہٕ گژھو ٹُلِپ گارڈن۔ اَتھ منٛز چھُ ٹُلِپ گارڈن گژھُن ضروٗری۔ نہ، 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 یہِ چھُ دَوا یِہوٚے نا۔ یہِ چھُ گوٗٹا بَنہِ، یہِ گوٗٹا۔ اَتھ حظ، یہِ گوٚو گُرۍ ٹَپھ حظ۔ سَل صٲب، یَتھ چھُ ناو گُرۍ ٹَپھ۔ اَہَن حظ۔ آ، یہِ چھُ أمِس ترٛیشہِ منٛز ترٛاوُن۔ یہِ چھُ ترٛاوُن أمِس ترٛیشہِ منٛز۔ آ۔ پَتہٕ یُتھُے یہِ مطلب گژھِ نہٕ تَتھ ہضم، آ۔ پَتہٕ چھُ أمِس صُبحٲے شامَس دیُن اَکھ گِلاس۔ آ۔ ٹھیٖک چھِ حظ؟ کوتاہ ترٛیشہِ منٛز حظ ترٛاوُن؟ کم سے کم اَکھ ٹَپ گژھِ آسُن، اَکھ ٹَپ۔ اَکھ ٹَپ۔ سُہ چھُ حظ اِنسان چھُ کِنہٕ چاروٲے؟ ییٚلہِ یہِ کَرِ نہٕ یوٗز، پَتہٕ وَنہِ یہِ پَنٕنۍ رِزَلٹ۔ آ۔ یوکُن بوز حظ، اَکھ مِنٹ۔ یہِ اوس دَوا اَسہِ گُرٮ۪ن باپَتھ۔ وۄنۍ ما چھِ لوٗکَن گُرۍ؟ آ۔ بہٕ چھُس دِوان أسۍ اِنسانَن حظ، اِنسان تہِ چھِ فرق۔ سُہ گُر کوٗتاہ بوٚڑ چھُ، سُہ گوٚو ٹھیٖک، یہِ کۭژاہ لۄکٕٹ، یہِ کیٛاہ گژھِ؟ یہِ کیٛاہ گژھِ؟ یہِ حظ چھُ پوٚز، مگر اِنسانَس تہٕ گُرِس چھِنہٕ حظ فرق؟ ہے، یہِ حظ چھِ پانہٕ گُر ہِش، ژٕ کیٛاہ وٕچھان؟ یہِ چھُ گُرٕے ہِش۔ یہِ حظ چھُ منٛز مگر کیٛاہ آسان ٹھِلُن گِنٛدان۔ آ، اَدٕ بَس، گُرۍ سٕنٛدۍ پٲٹھۍ۔ اَدٕ بَس، ٹَپھ چھُنہ۔ اَتہِ کیٛاہ حظ؟ اَدٕ بَس، یہِ لَگہِ أمۍ سۭتۍ۔ کیٛازِ مےٚ ووٚن نا گۄڈٕ ژےٚ أمِس نٔر تہِ أمِس زنٛگ اورٕ۔ مےٚ باسیٛو تِتھَے کٔنۍ چھِ ٹَپھ تُلان۔ چلو ٹھیٖک حظ چھُ۔ آ، رَٹ ژٕ یہِ، رَٹ ژٕ یہِ۔ وَلہٕ تھاو حظ ییٚتی۔ آ، بیٛاکھ ہا اوسُے۔ کیٛاہ حظ؟ مرگی أمِس۔ مرگی أمِس۔ مرگی أمِس، آ، سُہ گٔیو مٔشتٕے مےٚ۔ ژٕ ترٛاو وقتی زیادٕ مےٚ۔ وٕچھ حظ، تۄہہِ حظ چھِو مگر نٔے نٔے دَوا أنۍ مٕتۍ۔ ہے، یہِ چھِنہ جڑی بوٗٹی دَوا۔ یِم چھا جڑی بوٗٹی دَوا تۄہہِ أنۍ مٕتۍ؟ یَتھ چھُ ناو مرگی أمِس۔ اچھا۔ ییٚمِس نہٕ حظ کِہیٖنۍ، یَتھ چھُ ناو مرگی أمِس۔ دَوا۔ یَتھ چھُ کَرُن أمِس، مطلب، ژیٖرۍ شۄنٛگہِ یہِ بَتہٕ پھوٚلہ وَتہٕ پھوٚلہ کھیوٚن۔ آ۔ پَتہٕ چھُ کَرُن أمِس مٲلِش۔ کِنہٕ لَتہٕ موٚنٛڈ چھُس کَرٕنۍ؟ نہ، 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 نہ۔ کھوٗر موزٕ کھۄر چھُنہ آسان، کھوٗر موزٕ کھۄر۔ تٔتھۍ پٮ۪ٹھ سُہ چھُ والان ژَمہِ منٛز۔ اچھا۔ گژھِ جلد جلد یِمَن جوڑ پوڑ، آ۔ تَکڑٕ بَنہِ یہِ۔ آ۔ ترٛا، پرٛایس وۄنۍ وَن وٕچھ یہِ۔ پرٛایس حظ؟ آ، پرٛایس وٕچھ۔ بہٕ حظ چھُس پانَے۔ آ، وَن۔ لیکھ حظ، 499 رۄپیہِ۔ 499؟ آ۔ 892 رۄپیہِ۔ 892۔ 521 رۄپیہِ۔ 521 رۄپیہِ۔ 224 رۄپیہِ۔ 224، 224 ہوت، ہاں؟ آ۔ 25,000 سورُے سَمان یہِ، ٹھیٖک چھِ حظ؟ 25,000، 25,000۔ آ، 25,000۔ ڈاکٹر صٲب، بہٕ حظ دِمہٕ 25,000 عٲش کٔرِتھ۔ مگر عرضہٕ رژھ حظ چھَم یہِ۔ بہٕ وَنہٕ یورٕ۔ فرق گژھِ أمِس گژھٕنۍ۔ ژٕ دِ مےٚ ایڈوانس 15,000، 10,000 تھاو ژٕ بقایا۔ بنٛد، ییٖتِس ٹایمَس یہِ ٹھیٖک گژھِ، ٹھیٖک چھِ حظ؟ اچھا۔ آ۔ آز دِ ژٕ 15,000 رۄپیہِ، 10,000 دِکھ ژٕ پَتہٕ، ییٚلہِ یہِ ٹھیٖک گژھِ اَصٕل پٲٹھۍ۔ ژےٚ گژھی باسٕنۍ، یہِ مٔنٛڈۍ پَلو یِتھَے پٲٹھۍ تُلۍ وَڑا ہُپٲرۍ، ژٕ گژھکھ وَنُن، آ، یِمو دوا کوٚرُکھ زور۔ کیٛازِکہِ یہِ دوا چھُ مےٚ بٔڑی مُشکِل سان میلان۔ نہ، تیُتھ تہِ نہ حظ گژھِ نہٕ پَتہٕ أمِس زور یُن کینٛہہ تہٕ مے ژھٕنہِ نٮ۪بر کٔڑِتھ۔ سُہ گوٚو پَتہٕ آپَس منٛز، تُہۍ کیٛاہ کٔرِو، کیٛاہ نہٕ کٔرِو، سُہ گوٚو تۄہہِ آپَس منٛز۔ تہٕ ؤتھِو تیٚلہِ نیٖرِو تہٕ مےٚ چھُ پَگاہ یورٕ بیٛاکھ۔ چلو، ٹھیٖک حظ چھُ۔ یہِ حظ گوٚو سون نمبر، أمِس آسہِ کینٛہہ تکلیٖف، یہِ کَرِ پانَے اَسہِ فون ژیٖرۍ پٔکۍ نہٕ۔ چلو، ٹھیٖک حظ چھُ، ٹھیٖک حظ چھُ۔ وۄتھ نیر حظ۔ دوا لٔگِتھ۔ رَٹ فتح، رَٹ ژٕ یہِ۔ مےٚ کیُتھ چھُ أمِس؟ ہے، رَٹ ژٕ فتح چھٲنۍ، رَٹ ژٕ یہِ اَتھس منٛز، وَلہ بہٕ وَنَے ژےٚ، وۄتھ تھوٚد ژٕ۔ یہِ چھُ دوا زبردست أمِس تھوٚومُت، مگر فتح چھٲنۍ۔ أمِس حظ چھُ گَرِکیو تھوٚومُت ناو تَمہِ دۄہ۔ پَکھ ژٕ، پَکھ ژٕ، پَکھ ژٕ، بہٕ رَٹَے یہِ دوا، پَکھ ژٕ، بہٕ دِمَے یِمَن بیٚیہِ پونٛسہٕ۔ وارٕ وارٕ، وارٕ وارٕ۔ أمِس چھُس بیٚیہِ کانٛہہ دوا چھُس تیُتھ کانٛہہ۔ أمۍ حظ ووٚنُس بہٕ وٲلِتھ۔ ژٕ کر حظ فِلحال یِمَن دَواہَن ٹرٛاے تہٕ أمِس چھُ باسان مےٚ زَو کَلَس حظ۔ أمِس چھُ لاسٹ دوا۔ أمِس حظ چھُ کَلَس آسان دۄہَے دود۔ ہے، بہٕ دِمَے، أمِس چھُ زَو، مےٚ وُچھ أمِس زَو ألۍ۔ اچھا۔ أمِس تَتھ چھُ حظ کانٛہہ دوا؟ ہے، اَہَن حظ، آ، دوا گوٚژھ نہٕ حظ آسُن۔ ڈولٕے گَنٛڈِ أمِس۔ اچھا، زَوَن حظ کِنہٕ أمِس؟ نہ، نہ، زَوَن گَنٛڈِ، أمِس گَنٛڈِ۔ یہِ کَتھ کَرِ کِہیٖنۍ، کیٛازِ أمِس چھُ آسان ویلیوٗ۔ یہِ گوٚو زَو دوا۔ یہِ چھُ زَو دوا۔ اَہَن حظ۔ چھِ اَتھ کیٛاہ چھُ کَرُن؟ مطلب، یہِ چھُ ژور پانٛژھ کٔر ترٛاوٕنۍ، پَتہٕ دِنۍ تُج۔ آ، زَو چھُ دَزان۔ کَلہٕ سۭتۍ دِنۍ تُج۔ نہ۔ آ، کَلہٕ سۭتۍ، ژٕ کیٛازِ چھُکھ کَران منٛزٕ بَگ بَگ؟ کَلہٕ سۭتۍ تُج دِنۍ أمِس۔ تی ووٚن نہ، مےٚ دوٚپ کَلَس دِنۍ تُج۔ ڈاکٹر چھُ سُہ کِنہٕ ژٕ؟ ڈاکٹر چھُ یہِ اَسہِ، بہٕ چھُس تٔمِس چیلہٕ۔ آ، یہِ مٔشتٕے مےٚ گژھِ، سُہ چھُ یہِ وَنان۔ یہِ أمِس گژھِ مٔشِتھ، سُہ چھُس بہٕ وَنان۔ اچھا۔ ژےٚ کیٛاہ ناو کیٛاہ چھُ؟ ڈاکٹر مٔشتٕے گژھان، ڈاکٹر یاد پٮ۪وان۔ چلو۔ That is all. تیٚلہِ نیرٕ حظ بہٕ ڈاکٹر۔ نیر، نیر، دوا، دوا۔ اَدٕ حظ، اَدٕ حظ۔ ہلم رَٹ حظ، ہلم، ہلم۔ رَٹ ہلم، رَٹ ہلم۔ تۄہہِ چھُو نہٕ حظ ییٚتہِ کِہیٖنۍ؟ لِفاف چھِنہٕ أسۍ تھاوان۔ نہ، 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 نہ۔ ہے، کیٛاہ حظ کران چھِو تُہۍ؟ وَلہٕ ترٛٲیِو حظ۔ آج کل زمانہ جعلی، نیر حظ۔ ہے، آز حظ چھُ ماڈٲرٕن زمانہٕ۔ آج کل زمانہ جعلی۔ یہِ حظ یہِ چھُ پَنُن، یہِ کوٚت آو اورٕ؟ نیر حظ۔ رَٹ حظ، یہِ چھُنہٕ حظ کینٛہہ؟ نہ، نہ، یہِ چھُ پَنُن اَسہِ۔ یہِ چھُ پَنُن اَسہِ۔ یہِ چھِ سیٖل ترٛاوان اَمہِ سۭتۍ۔ اوہ، کیُتھ مریض آو گۄڈٕنِچ پھِرِ یار، یور۔ اَمہِ سۭتۍ چھُ مُشُک یِوان۔ ژھٕن بَلاے، کر دفع۔ بَس حظ، وۄتھو أسۍ تہِ نیرو، أسۍ کَرو کِلنِک بنٛد۔